یتھ ماہِ ذوالحجہ کِس گۄڈنِکسٕے تٲریٖخس پٮ۪ٹھ چھِ اللہ رب العالمیٖنن سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس کتابہِ ہُنٛد وعدٕ فرمومُت۔ اللہ تعالیٰ فرماوان نٔیِم سپارٕ سورۃ الاعراف، "وواعدنا موسیٰ 30 لیلۃ"۔ اسہِ ہسا کوٚر موسیٰ علیہ الصلوۃ والسلامس سۭتۍ وعدٕ 30 رٲژن متعلق۔ اور تَمہِ پتہٕ فرمان اللہ تعالیٰ، "وَأَتْمَمْنَاهَا بِعَشْرٍ"۔ پتہٕ کوٚر اَسہِ یِمن حُکُم، تُہۍ کٔرِو وۄنۍ مُکمل، "وَأَتْمَمْنَاهَا بِعَشْرٍ"، بیٚیہِ 10 رٲژ۔ یعنی 30 تہٕ 10 کٔژ گٔے؟ "فَتَمَّ مِيقَاتُ 40 لَيْلَةً"۔ یہِ ہسا گوٚو مُکمل 40 رٲژ تہٕ 40 دۄہ۔ یِم 40 رٲژ تہٕ 40 دۄہ ٲسۍ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس کوہ طورس پٮ۪ٹھ خلوتس اندر دِنۍ رب العالمین سٕنٛدِس دربارس اندر۔ یِم 40 دۄہ دِتھ کوٚر اللہ رب العالمین سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس کتاب عطا، یتھ کتابہِ ناو چھُ تورات۔ اور یُس زن شروعات گٔے موسیٰ علیہ الصلوۃ والسلامس کوہ طورس پٮ۪ٹھ بیہنٕچ، سُہ گوٚو ییٚمے ماہِ ذوالقعدہ تہٕ ماہِ ذوالحجٕکۍ 10 دۄہ۔ یِمے چھِ سپدان 40 دۄہ، یہِ چھُ علماء کرامن ہُنٛد فرماوُن۔ اور یِتھے کٔنٮ۪تھ 5 ماہِ ذوالقعدہ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اور اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام، یتھ متعلق اللہ تعالیٰ فرماوان گۄڈنِچی سپارٕ سورۃ البقرہ، "وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ"۔ کہ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اور اسماعیل علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ تِم بُلند ٲسۍ کران دیوار، سنگِ بُنیاد ترٲو یِمو خانہ کعبس، اور خانہ کعبٕچ یۄس سنگِ بُنیاد سیدنا ابراہیم علیہ السلام اور سیدنا اسماعیل علیہ الصلوۃ والسلامو ترٲو، یہِ رٮ۪تھ اوس چلان امہِ دۄہ یِہوٚے ماہِ ذوالقعدہ، تٲریٖخ اوس تمہِ دۄہ 5 تٲریٖخ۔ اور تۄہہِ آسِوٕ یہِ تہِ بوٗزمُت، مایکہِ کیٛاہ دٔلیٖل چھِ؟ تۄہہِ آسِوٕ یہِ تہِ بوٗزمُت، تہٕ ییٚمہِ کِس 14مِس، ٹھیٖک گٔے آواز آے؟ یِتھَے کٔنۍ تھاوو۔ ماہِ ذوالقعدہ کِس 14مِس تٲریٖخس پٮ۪ٹھ چھُ سیدنا یونس علیٰ نبینا علیہ الصلوۃ والسلام، یُس گاڈِ اوس نٮ۪نٛگلومُت۔ رۄب فرماوان 23مِس سپارٕ سورہ صافاتس اندر ارشاد مبارک، پننِس محبوب یونس علیہ الصلوۃ والسلامس متعلق، "لَلَبِثَ فِي بَطْنِهِ إِلَىٰ يَوْمِ يُبْعَثُونَ"، کہ بہٕ تھاوہن یونس علیہ الصلوۃ والسلام أمِس گاڈِ ہٕنٛدِس شِکمس اندر برابر "إِلَىٰ يَوْمِ يُبْعَثُونَ"، قیامتس تام۔ مگر اللہ تعالیٰ فرماوان قرآن مقدس سورۃ الانبیاء 17مہِ سپارِ اندر ارشاد مبارک، سیدنا یونس پیغمبر علیہ الصلوۃ والسلامس متعلق، "فَنَادَىٰ فِي الظُّلُمَاتِ"۔ انہِ گٹہِ منٛز دِژ کرٛٮ۪کھ سیدنا یونس علیہ الصلوۃ والسلام، "فَنَادَىٰ فِي الظُّلُمَاتِ"۔ اما کرٛٮ۪کھ کیٛاہ دِژٕن؟ "لَا إِلَٰهَ إِلَّا أَنْتَ سُبْحَانَكَ إِنِّي كُنْتُ مِنَ الظَّالِمِينَ۔ اور اللہ تعالیٰ فرماوان، "فَاسْتَجَبْنَا لَهُ"، اسہِ کوٚر یونس علیہ الصلوۃ والسلامن ہُنٛد یہِ دعا قبول، "وَنَجَّيْنَاهُ مِنَ الْغَمِّ"، اور یونس علیہ الصلوۃ والسلامس کوٚر اسہِ امہِ پریشٲنی اندر، امہِ غمہٕ اندر نیوٗ اسہِ کٔڑِتھ یونس علیہ الصلوۃ والسلام اور نجات کوٚرُس عطا۔ اور فرماوان چھِ علماء کہ یُس 14ہِم تٲریٖخ اوس ماہِ ذوالقعدُک، 14ہِمہِ تٲریٖخ لٔج سۄ گٲڈ ساحلس کُنتھ، کنارس کُنتھ، اور 17ہِمہِ تٲریٖخ ماہِ ذوالقعدہ کِس سیدنا یونس علیٰ نبینا علیہ الصلوۃ والسلام چھِ تتھ الہٕ کُلہِ کِس تتھ پنہٕ ؤتھرس تل چھُ آسان یہِ تشریف فرما۔ یِتھ کٔنۍ چھُ رب العالمین سیدنا یونس علیہ الصلوۃ والسلامس امہِ گاڈِ ہٕنٛدِ شِکمہٕ منٛزٕ کڑان نٮ۪بر، اور یُس رٮ۪تھ اوس تمہِ دۄہ، سُہ اوس یِہوٚے ماہِ ذوالقعدہ، یتھ ناو چھُ، یُس آز چلان چھُ ماہِ ذوالقعدہ۔